السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بوے اکھ چھُ تیٖر رچھان پنُن اہل عیال پکناونہٕ خٲطرٕ۔ تہٕ اَمہِ پتہٕ چھِ أمِس یِہوٚے خانٛدارِنۍ وَنان، "ژٕ مہٕ اَژ یور کِہیٖنۍ، ژےٚ چھےٚ یِوان تیٖرٕ مُشِک۔" یہِ نوجوان چھُ وَتہِ وَتہِ حالہِ حٲران تہٕ پریشان آسان، بہٕ کیٛاہ دِمہٕ عیالَس، عیال چھُ پٔتۍ کِنۍ، یہِ چھُ پَکناوُن۔ یہِ 10ن ہٕنٛز کَتھ تہِ بوزان، أکِس بیٚکہِ سٕنٛز بے عزتی تہِ کَران برداشت، تَمہِ پَتہٕ أمِس یِن یِمَے کلام وَننہٕ۔ گۄڈٕ وٕچھو أسۍ یہِ ویٖڈیو کِلِپ، یہِ بوے کیٛاہ چھُ وَنان، تَمہِ پَتہٕ کَرو أسۍ مزیٖد برٛونٛہہ کُن کَتھ۔ بے عزتی آسیو تۄہہِ وٕچھمٕژ، البتہ تِژھ بے عزتی گژھٕنۍ، یہِ چھِ ناقٲبلِ برداشت۔ شخص اکھ اوسُم فون کران، زارٕ زارٕ اوس ودان۔ دوٚپُن، کیٛاہ تیٖر رچھِنۍ چھا گۄناہ؟ سٲنۍ ٹٲٹھۍ نبیَن اگر تیٖر رٔچھۍ، یہِ سۄنت چھِ، مےٚ رٔچھ تیٖر، یہِ چھا گۄناہ میانہِ خٲطرٕ؟ میانہِ خٲطرٕ بنیوا بِدعت؟ اگر یہِ سۄنت چھِ، میانہِ خٲطرٕ کپٲرۍ بنیو بِدعت؟ أمۍ بایہِ چھُ خانٛدر کوٚرمُت۔ اَمہِ پتہٕ چھُ کینٛہہ ٹایم گژھان، أمۍ چھُ سوٗنٛچمُت، بہٕ کرٕ ہا کینٛہہ کار، پننُے بِزنس سٹارٹ۔ بِزنس چھِ ہتو قٕسمو۔ انسانس یتھ منٛز منافع آسہِ، رۄپیہِ 10 بچن، انسانس پزِ تی کرُن۔ أمۍ بٲے کیٛاہ چھِ کٔرمٕتۍ؟ أمۍ چھِ أنۍمٕتۍ تیٖر گرِ۔ نبی صٲبُن سۄنت تہِ پٲجمٕژ، پنُن کاربار تہِ چلومُت۔ غلط چھُنہٕ میانہِ حساب کِہیٖنۍ کوٚرمُت۔ دپہو أمۍ کٔر آوارگی تہٕ سُہ اوسُس غلط۔ اَمہِ پتہٕ کیٛاہ چھُ واقعہ گژھان؟ یُتھُے تیٖر رچھان چھِ، اَمہِ پتہٕ چھِ أمِس زنان پنٕنۍ، یۄس أمِس طعنہٕ چھِ دِوان، پامہٕ چھَس دِوان، یہاں تک کہ یہِ تہِ چھِس وَنان، "میٲنِس کمرس منٛز مہ اَژ کِہیٖنۍ، ژےٚ چھے تیٖرٕ مُشک۔" توبہ۔ اکھ شوہر زینُن پننیو بچو خٲطرٕ، پننٮ۪ن بچن فیوٗچرٕ خٲطرٕ، اَمہِ پتہٕ تٔمِس تۄہمت لگٕنۍ، "ژٕ کیٛازِ چھُکھ تیٖر رچھان؟ ژٕ کیٛازِ چھُکھ نہٕ اَمہِ بغٲر بدل کانٛہہ کار کران؟ تیٖرو سۭتۍ ہا چھے ژےٚ مُشک یِوان، پھکہٕ گانٛد ہا چھے یِوان، ژٕ ما اَژ یور کِہیٖنۍ۔" یعنی کہِ پنٕنۍ زنان، ییٚمِس پٮ۪ٹھ حق چھُ آسان، سۄ نہٕ دِنۍ پننِس کمرس منٛز اَژنہٕ کِہیٖنۍ، ژےٚ چھے تیٖرٕ مُشک۔ کیٛاہ آسہِ أمِس پٮ۪ٹھ سپدان؟ کیٛاہ آسہِ أمِس پٮ۪ٹھ گُزران؟ کٕم حالات آسن أمِس گژھان؟ یہِ آسہِ نا بار بار سونٛچان، میانہِ خٲطرٕ گوٚژھ چاہ گژھُن، بہٕ آسہٕ ہا تٔتھۍ منٛز۔ اکھ کوٚرُم کار تہِ عیال باپتھ، زیننہِ درٛاوُس عیال باپتھ، تیٖر أنِم عیال باپتھ، کاربار چھُس مینشن کران عیال باپتھ، اَمہِ پتہٕ تہِ چھَم لگان تۄہمت تہٕ تۄہمت۔ افسوٗسُک مُقام چھُنا یہِ۔ اَمہِ پتہٕ یہِ شخص وَنان، دوٚپُن، میٲنۍ زنان چھِ میانہِ غٲر حٲضری منٛز میون گرٕ ترٲوِتھ مالیُن گژھان، ماسن ہُنٛد گژھان، پِترٮ۪ن ہُنٛد گژھان۔ بار بار ووٚن مےٚ اَکٕے کَتھ، سۄ تہِ گٔے نہٕ زنان کِہیٖنۍ، یۄس بِنا وجہ، بِنا اجازت تٕہنٛدِ گرٕ منٛز گیٹہٕ نٮ۪بر تشریٖف تھایہِ۔ سۄ گٔے نہٕ زنان کِہیٖنۍ۔ تٔمِس پٮ۪ٹھ ٲسۍزیو نہٕ قطعاً تہِ بھروسہٕ کران کِہیٖنۍ، یۄس گیٹہٕ نٮ۪بر پانہٕ نیرِ۔ تابال چھِنہٕ کَتھٕے، ماسن ہُنٛد، پۄپھن ہُنٛد، مامن ہُنٛد، مالیُن، پتہٕ یُن چیلنج کرنہٕ تٔمۍ سُنٛد مول۔ أمِس ہسا چھُس مٲلِک بہٕ، نہ کہِ ژٕ۔ تیٚلہِ پزِ ہے نا أمِس یہِ کوٗر گرے تھاوٕنۍ۔ مٲلِک اگر بنان چھِ شوہر، مٲلِس ماجہِ نِش نکھٕ وٲلِتھ کوٗر، اَمہِ پتہٕ چھُ أمۍ سُنٛد مٲلِک آسان شوہر، نہ کہِ أمۍ سُنٛد مول۔ نہ ہیٚکہِ حق کٔرِتھ أمۍ سُنٛد مول۔ أکِس راتس ہیٚکہِ نہٕ سُہ جبرن رٔٹِتھ پننہِ کورِ کِہیٖنۍ۔ کٕہٕنۍ تہِ قانوٗن چھُنہٕ یہِ دِوان اجازت، نہ چھُ اسلام دِوان اجازت۔ أمِس چھُ حق آسان پننِس خانٛدارس، نہ کہِ پننِس مٲلِس، پننٮ۪ن باین۔ اَمہِ پتہٕ وَنیٛا أمِس ہیہَر بب لٔٹھۍ تُلٮ۪س چوبن وَسٮ۪س، دِمے ژےٚ پِٹٲے، بہٕ ہسا بَرَتھ بۄہرِ بۄچھِ ٹُکَتھ کۄلہِ۔ أمِس چھُسَے بہٕ مٲلِک۔ توبہ۔ افسوٗس تِمن کورِ مالٮ۪ن خٲطرٕ۔ بار بار مہٕ کٔرِو مےٚ تُہۍ زبان خۄشِک۔ بار بار چھُس بہٕ اَکٕے کَتھ وَنان، افسوٗس تہٕ شرم تِمن کورِ مالٮ۪ن خٲطرٕ، یِم پننٮ۪ن کورٮ۪ن بِنا وجہ پناہ چھِ دِوان پننٮ۪ن گرن منٛز، برباد چھِ کران بیٚکِس لڑکہٕ سٕنٛز زندگی، بیٚکِس لڑکہٕ سٕنٛز وٲرٲنی، بیٚکِس لڑکہٕ سٕنٛز تبٲہی، بیٚکِس لڑکہٕ سٕنٛز زندگی برباد کران۔ اتھ چھُو تۄہہِ خداے تہِ بیزار، خداے سُنٛد رسول تہِ بیزار۔ بھلے تُہۍ کۭژاہ عبادت کٔرِو، کۭژاہ نیکی کٔرِو، کۭژاہ سخی بٔنِو، کۭژاہ سخاوت کٔرِو، کۄلہِ تہٕ آبس، ییٚمِس لڑکس تُہۍ رنجناوان، تڑپاوان چھِو، سُہ تہِ چھُ کٲنٛسہِ ہُنٛد خانہٕ مول گوٚبُر اوسمُت، سُہ تہِ چھُ کٲنٛسہِ ہُنٛد نختِ جگر، سُہ تہِ چھُ کٲنٛسہِ ہُنٛد پارٕ جگر، سُہ تہِ چھُ کٲنٛسہِ ہٕنٛز بکوٹ ٲسمٕژ۔ تٔمۍ تہِ شوقن خانٛدر کوٚرمُت، تٔمِس کیٛاہ ووٚن؟ نصیٖبس کیٛاہ چھُ مِلان؟ سزا تہٕ سزا۔ یہِ لڑکہٕ آسہِ نا بار بار یی سونٛچان، میانہِ حق کیٛاہ گوٚو، میٲنِس قٕسمتس کیٛاہ گوٚو، میٲنِس تقدیٖرس کیٛاہ گوٚو، میٲنِس فیوٗچرس کیٛاہ گوٚو، مےٚ کیٛازِ چھُنہٕ چاہے گژھان، مےٚ کیٛازِ پھریو یہِ خانٛدرٕے کرُن۔ ییٖتیٛاہ چھِ أمِس ٹارچر یِوان کرنہٕ، ییٖتیٛاہ چھِ یِوان أمِس ٹارچر کرنہٕ، زنان چھَس نہٕ پننِس کمرس منٛز تہِ دِوان اَژنہٕ کِہیٖنۍ۔ دَپان چھِس، یور مہ اَژ کِہیٖنۍ، ژےٚ چھے تیٖر پھکھ، تیٖرٕ مُشِک یِوان۔ بِزنِس تہِ نہٕ کِہیٖنۍ، کار تہِ نہٕ کِہیٖنۍ، زینہِ کَتھ یہِ رۄپیہِ 10، پَتہٕ لاگہِ پننِس عیالَس۔ تیٖر رَچھِنۍ چھا بِدعت کانٛہہ؟ تیٖر رَچھِنۍ آسہِ سُنت تہِ، بیٚیہِ چھِ یہِ بِزنِس تہِ۔ یوٗتاہ وٕنکٮ۪س مال دولت رۄپیہِ 10 تیٖرن چھِ تیٖژ چھِکان۔ أمۍ کٔرمٕژ یہِ بِزنِس سٹارٹ، یہِ تیٖر رَچھان۔ کیٛاہ ژےٚ چھَنہ یا کٔمی تھٲومٕژ رۄپیَن 10ن، فِراک سوٗٹَن، رسم رواجَس چھَنہ یا کٔمی تھٲومٕژ؟ ژٕ چھَکھ أمِس وَنان تیٖر مہٕ رَچھ۔ تُہُنٛد شوہر کُس تہِ کار کَرِ، لفظ گژھِ رۄپیہِ 10 زینُن۔ تُہۍ ہیٚکِو نہٕ کٕہٕنۍ تہِ چیلنج أمِس کٔرِتھ، سانہِ مرضی کر کار۔ أمِس کیٛاہ تُہنٛدِ مرضی چھا بیٚچھُن تیٚلہِ روڈس، ہولہِ ہولہِ چھا پھیرُن؟